فرماوان اَکہِ دۄہ گوٚو أتھۍ مکس اندر قحط سالی ؤژھ، بس یُتُے کرٕ بہٕ عرض۔ قحط سالی ؤژھ اَکہِ دۄہ أتھۍ مکس اندر، لوٗکھ گٔے پریشان، روٗد چھُنہٕ پٮ۪وان کینٛہہ، روٗد چھُنہٕ پٮ۪وان۔ مےٚ حوالہٕ مےٚ دِتۍ جواب، بِلا حوالہٕ چھُس بہٕ کتھ کران کینٛہہ۔ اہل الحدیثن ہُنٛد اکھ عٲلِم اکھ، ییٚمِس ناو چھُ مولانا صفی الرحمان مبارک پوری، یہِ چھُ لیکھان الرحیق المختومس اندر، یہِ چھُ سۄے الرحیق المختوم، یتھ سعودی عربی گورنمنٹن 50,000 سعودی ریال دِتۍ امہِ کِس لیکھنس پٮ۪ٹھ انعام۔ یِہوٚے کرنس اندر یہِ واقعہ درج۔ فرماوان، ییٚمہِ ساتہٕ اتھ مکس اندر یہِ قحط سالی ؤژھ، لوٗکھ گٔے پریشان، مگر امہِ ساتہٕ چھِ نبی صٲبٕنۍ عمرِ مبارک 10 ؤری۔ امہِ ساتہٕ چھِ 10 وُہٕرۍ جناب محمد عربی صلی اللہ علیہ وسلم۔ تلا میانیو أسۍ تِمو دوستو، یِم ونان چھِ، 40 ؤرِس تام چھُ نبی صٲبس پتہٕے نبوت کیٛاہ گٔے۔ تلا تِمن دِمہٕ ہا بہٕ جواب۔ از ییٖتو، از محبتہٕ سان سورُے حسد عناد ترٛٲیتو دوٗر۔ از ییٖتو نبی صٲبنِس بارگاہس منٛز۔ از وٕچھتو کیٛاہ چھُ مقام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ابو طالب کرن بیان، یِہوٚے صفی الرحمان مبارک پوری لیکھان، ییٚمہِ کِس لیکھنس پٮ۪ٹھ سعودی عربی گورنمنٹ چھِ دِوان 50,000 سعودی ریال أمِس انعام اَمہِ ساتہٕ، فرسٹ پرائز أمِس یِوان دِنہٕ اَمہِ ساتہٕ، گۄڈٕنِکِس نمبرس پٮ۪ٹھ یہِ کِتاب یِوان۔ یہِ چھُ وٕنکٮ۪ن مارکیٹس اندر اویلیبل، اردو ترجمہٕ تہِ، عربیس اندر تہِ اویلیبل تہٕ انگلشس منٛز تہِ چھُ اَمیُک ٹرانسلیٹ اویلیبل۔ فرماوان، ییٚمہِ ساتہٕ یہِ معاملہٕ گوٚو، وۄنۍ سٲری گٔے پریشان، کرو أسۍ تہٕ کرو کیٛاہ؟ کمہِ آیہِ منناوون پنُن پروردگار؟ کمہِ آیہِ منٛگو پننِس خۄدایس؟ ہتا رۄبٕے چھُ دِوان، رۄبٕے چھُ دِوان، رۄبس ورٲے کۄس ذات چھِ یۄس دِتھ ہیٚکہِ؟ یُس یتھ انکار منکر آسہِ نا، سُہ نَے مُسلمان چھُ۔ مگر ہم یہ بھی کہتے ہیں، ییٚمہِ ساتہٕ کانٛہہ حاجت رۄبس منٛگُن آسہِ، تٔمِس رۄبس أنۍ تو تٔمۍ سُنٛدُے ٹوٹھ کانٛہہ وسیٖلہٕ۔ ہم اسی کے قائل ہیں۔ یِہوٚے کرن بیان، فرمان، لوٗکھ ییٚلہِ پریشان گٔے، یِم آیہِ ابو طالبس نِش۔ کیٛازِ آیہِ أمِس نِش؟ یہ بھی سنو۔ تہٕ کیٛازِ آیہِ أمِس نِش؟ أمۍ پرٛوژھ، اَمہِ ساتہٕ قریشن ہُنٛد زیُٹھ عبدالمطلب، ییٚلہِ تٔمۍ کوٚر انتقال، وۄنۍ چھُ أمۍ سُنٛدُے اولاد ابو طالب۔ ہاں؟ وۄنۍ چھُ یِہوٚے کعبُک متولی اَمہِ ساتہٕ ابو طالبٕے۔ لہذا آے اَمہِ ساتہٕ أمِس کعبہٕ کِس متولِس نِش، ابو طالبس نِش آے اَمہِ ساتہٕ، ابو طالبس نِش آے اَمہِ ساتہٕ یِم لوٗکھ۔ دوٚپُس، اَسہِ وَن تہٕ أسۍ کرو تہٕ کرو کیٛاہ؟ فرمان دوٚپنکھ، اَسہِ نہ کِہیٖنۍ کرنٕچ ضروٗرت، اَسہِ نہ کور یور پریشان گژھنٕچ ضروٗرت کینٛہہ۔ اَسہِ برونٛہہ کنہِ حظ چھُ تشریٖف تھٲومٕتۍ محمد رسول اللہ۔ أمۍ ووٚن نہٕ یہِ محمد رسول اللہ، أمۍ ووٚن محمد بن عبداللہ۔ مگر ہم عاشق ہیں، أسۍ وَنان محمد بن عبداللہ یوت۔ اَسہِ برونٛہہ کنہِ چھُ تشریٖف تھٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۭژاہ چھُ مُبارک اَمہِ ساتہٕ؟ 10 ؤری۔ کوتاہ؟ 10 ؤری۔ اعلان نبوت چھُنہٕ وُنہِ گوٚمُت۔ فرماوان، ابو طالبن تُل پانس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اتھ کعبس نزدیٖک ییٚلہِ وٲتۍ، نبی صٲب تُلِم، أمۍ سُنٛد جامے مبارک تُلُن، ییٚمہِ پیٖنتہِ مبارکہِ پٮ۪ٹھ تھوٚد۔ فرماوان، یُس سیٖنہٕ مبارک نوٚن گوٚو، یہِ لوگُن کعبہٕ کِس دیوارس سۭتۍ۔ الفاظ چھُ اَمہِ آیہِ۔ ییٚلہِ پٔرِو، اگر ضروٗرت تہِ آسہِ، الرحیق المختوم میرے پاس موجود ہے۔ الفاظ چھِ، اگر الفاظن منٛز اورٕ یور فرق درٛاے نا، میں ذمہ دار ہوں۔ فرماوان، یہِ سیٖنہٕ مبارک آو لاگنہٕ اَتھ کعبہٕ کِس دیوارس سۭتۍ اور دعا کوٚرُکھ، رۄبا، اَسہِ چھے نہٕ پنٕنۍ کانٛہہ پہچان، اَسہِ چھُے نہٕ کِہیٖنۍ تہِ حٲصِل، بس یہِ یتیٖم محمدن وۄنۍ وسیٖلہٕ، اَسہِ پٮ۪ٹھ کر، اَسہِ پٮ۪ٹھ ترٛاو روٗدٕ باران، اَسہِ پٮ۪ٹھ ترٛاو رحمتُک باران۔ فرماوان، یہِ جامے مبارک یہِ تھوٚدُے یوت تُلُکھ تہٕ کعبہٕ کِس دیوارس سۭتۍ لوگُکھ۔ یُتھُے چھُ تہٕ اوٚبُر کھوٚت اَمے ساتہٕ، روٗد پیوٚو تیوٗتاہ، روٗد پیوٚو تیوٗتاہ۔ یِم آے بیٚیہِ واپس، دوٚپُکھ، اے ابو طالب، وۄنۍ گٔے أسۍ ہلاک، وۄنۍ کر تہٕ واپس دعا رۄبس، دَپُس، یہِ روٗد کر تہٕ بنٛد۔ تیوٗتاہ پیوٚو روٗد۔ سبحان اللہ۔ یہِ گٔے اکھ روایت اور اتھ چھُ تصدیق کران امام بخاری۔ أکِس أکِس سندس پٮ۪ٹھ چھُس بہٕ تحقیق کران۔ فرمان، أمۍ پٔرۍ اَمہِ ساتہٕ کینٛہہ اشعار۔ یِمن اشعار ہُنٛد مُدعا تہٕ مقصد یہِ مےٚ اوٚتام تۄہہِ ووٚن، عربی پٲٹھۍ پٔرِن شعر۔ اتھ منٛز اوس یی اکھ التجا، رۄبا، اَسہِ اوٚن یِہوٚے، أمِس نبی صٲبنہِ چہرے مبارک اوٚن مےٚ یہِ وسیٖلہٕ۔ أمِس نبی صٲبنہِ چہرے مبارک اوٚن مےٚ وسیٖلہٕ، ییٚتٮ۪ن سٲری حُسن چھِ ناکام۔ تیُتھ حُسن چھُ أمِس نبی صٲبس، ییٚتٮ۪ن سٲری حُسن چھِ ناکام۔ امام بخاریَن چھِ یِم شعر کٔرمٕتۍ بخاری شریفس اندر درج۔ گوٚو اتٮ۪ن چھُ فکرِ تران، امام بخاری چھُ اتھ واقعس تصدیق۔ تِم شعر چھِنہٕ کٲنٛسے پٔرمٕتۍ، تِم چھِ پٔرمٕتۍ ابو طالبن۔ کیٛاہ چھِ پٔرمٕتۍ؟ سٹارٹس چھِ عربی پٲٹھۍ تِم شعر پٔرمٕتۍ ابو طالبن۔ اور ابو طالب سٕنٛدۍ شعر چھِ امام بخاری، یُس امام المحدثین چھُ، تٔمۍ چھُ بخاری شریفس اندر تِم درج کٔرمٕتۍ۔ بہرحال، اللہ تعالیٰ دِیِن وۄنۍ عمل کرنُک توفیق۔ بہرحال، امہِ پتہٕ کیٛاہ چھُ شانِ محمد رسول اللہ صلی اللہ علیہ وسلم، کرو کوٗشش باقین خطابن اندر بیان کرٕنۍ۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ۔